الصلوٰۃ والسلام، رسول رحمت صلی اللہ علیہ وآلہ وسلم۔ لولاک لما خلقت الافلاک، یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ سُے بہٕ پٲدٕ کرہو، یہِ کائنات اوس نہٕ مےٚ پٲدٕ کرُن۔ اور یِمے تھٲیِن سٲنۍ وسیٖلہٕ دار، یِم اَسہِ پگاہ شفاعت کرن تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ اَسہِ کانٛہہ داد رس آسہِ، کانٛہہ بوزان آسہِ، ییٚتہِ الامان، الامان، النفسی، النفسی آسہِ۔ چونکہ أسۍ چھِ مرثی پران واریاہ، پروردگار کٔرِن قبوٗل۔ اکھ جماعتھا آیہِ بحضوٗرِ علی مرتضیٰ علیہ الصلوٰۃ والسلام تُہنٛدِس خدمتس منٛز۔ امہِ پتہٕ چھُ مولا علیہ الصلوٰۃ والسلام کمبرس ونان، یِم کم؟ دوٚپنس، یِم حض چھِ ونان، أسۍ چھِ شیعانِ علی۔ حسرت کھیوٚو جناب امیر المومنین علیہ الصلوٰۃ والسلام، یِم چھِ ونان شیعانِ علی پانس۔ یِم چھِ ونان، دعویٰ کران، أسۍ چھِ شیعانِ علی۔ دوٚپنس، مولا، تۄہہِ چھا اتھ منٛز شک کانٛہہ؟ دوٚپنس، اہن، یِہُنٛد نقشے چھُنہٕ ہاوان یِم چھِ شیعانِ علی۔ کیازِ؟ یِمو پنُن ذٔریعہٕ آسہِ بنوومُت کھٮ۪ن چٮ۪ن، یِمو پنُن ذٔریعہٕ آسہِ بنوومُت عیش و عشرت، تِم ونہٕ نہٕ أسۍ چھِ شیعانِ علی۔ نہ۔ دوٚپنس، مولا، تُہۍ کٔرۍتو تشریح اَتھ۔ شیعانِ علی کم گٔے؟ دوٚپنس، شیعانِ علی گٔے تِم، یِمن یٔڈ آسہِ کمرس سۭتۍ لاریمٕژ، یِمن چشمن آسہِ ؤدۍ ؤدۍ خوفِ خۄدا سۭتۍ زوٗن لٔجمٕژ، یِمن رنگس منٛز تغیٖر آسہِ شکلہِ گوٚمُت، تِم گٔے شیعانِ علی۔ جناب علی اکبر علیہ الصلوٰۃ والسلامس کیازِ کوٚر مولا امام حسین علیہ السلامن، علی اکبر، ژٕ پر سا عاشورٕکہِ دۄہ اذان۔ اذان پر سا، کیازِ یہِ جوان ییٚمہِ ساتہٕ یہِ اذان بوزان آسہِ، أمِس آسہِ پٮ۪وان علی اکبر یاد، أمِس آسہِ پٮ۪وان کربلا یاد۔ اگر یہِ وُرنس تل آسہِ، لیفہِ تل آسہِ شۄنٛگِتھ، تہٕ أمِس بوزِ، تَمہِ ساتہٕ پیٚیہِ یِمن علی اکبر یاد، أتی آسن یِم وۄتھان، أتی آسن نٮ۪ماز کران ادا۔ اور علی اکبرس چھُ پنٕنٮ۪ن اولادن ہُنٛد پنُن پان اَمہِ نٮ۪مازِ خٲطرٕ۔ ییٚتہِ کوٚرُم أکۍ التماس، دوٚپُن، ہے، أسۍ حض چھِ تاخیٖر کران نٮ۪مازِ منٛز، اَتھ منٛز، تہٕ مگر مرثین چھِ زیادٕ یِوان۔ سوال کوٚر وَتے أکۍ، تَوَے پیوٚو یہِ کَتھ مےٚ، بہٕ چھُس معذرت منٛگان تُہنٛدِ خٲطرٕ زِ اَمہِ خٲطرٕ جناب علی اکبر علیہ الصلوٰۃ والسلام، یہِ چھُنہٕ، أسۍ چھِ، مولا کٔرِن قبوٗل، أسۍ چھِ تِمن مجالسن منٛز آسان، أسۍ چھِ پران، مگر یہِ نٮ۪ماز ترٛاوو، نٮ۪ماز پرو نہٕ، پتہٕ یِمو اَتھ منٛز، امام حسین علیہ السلام دوٚپُن، سُہ چھُ مےٚ تیٖر باران۔ پروردگار کٔرِن اَسہِ دیٖن و دُنیا آباد، اَسہِ ہٲوِن اَصلٕچ وَتھ، سانٮ۪ن مُشکِلن کٔرِن آسان، اَسہِ دِیِن توفیٖق حقیٖقی دیٖن سمجھنُک۔ کیازِ علی اکبر علیہ الصلوٰۃ والسلام جوانٕے کیازِ اوٚنُن؟ تَمہِ ساتہٕ اوس جناب عباس علیہ السلام تہِ اوس، حبیب بن مظاہر تہِ اوس، تِمن کیازِ اوٚنُن؟ کیازِ یہِ جوان چھُ دُنیاہُک نقشہٕ بدلاوان۔ دُنیا محلس منٛز آسہِ جوان، اگر جوان مُتحد گژھن، یِم ہٮ۪کن محلُک نقشہٕ بدلٲوِتھ، یِم ہٮ۪کن مُلکُک نقشہٕ بدلٲوِتھ، یِم ہٮ۪کن گرُک نقشہٕ بدلٲوِتھ۔ پروردگار ہٲوِن اَسہِ وَتھ، سانٮ۪ن مُشکِلن کٔرِن آسان، جوانن کٔرِن رُت توفیٖق عطا۔ سانٮ۪ن یِم تہِ اَسہِ وُنیُک تام خطا ٲسۍ گژھان، پروردگار کٔرِن درگُزر، ییٚتہِ پتہٕ کٔرِن توفیٖق عطا۔ صلوات۔ اللهم صل على محمد. کیازِ وقت چھُ کم۔ خدایا، کوٚرُتھ کیٛاہ ٲسِن پارٕ تہٕ پوش۔ رسولِ سبحان، رسولِ بندن کوتاہ حمایتا رسول اللہ، رسول اللہ۔ صلوات۔ اللهم صل على محمد۔ پروردگار کرن دین و دنیا آباد۔ آمین۔ خدایا، کوٚرُتھ کیٛاہ ٲسِن پارٕ تہٕ پوش۔ سایبان رحمتُک بندن کوتاہ، رسول اللہ چھُ ونان، بندن کوتاہ حمایتا تھووُتھ شفیع اُمت درد مندو سُہ درد۔ اُمید برے کرہن بندو کرہن۔ سُے قۄدرتُک امان نگہبان چھُ ونان۔ کاف الامان سُے نگہبان۔ پناہ خلق اللہ ظل اللہ رحمت اللہ رحمت شفاعتُک مرکز رسول رحمت صلی اللہ علیہ وسلم۔ شفاعتُک مرکز جناب امیر المومنین علی ابن ابی طالب علیہ السلام، شفاعتُک مرکز حضرت زہرا صلوات اللہ علیہا۔ ییٚتہِ چھُ استاد محترم آغہٕ صٲب، کیٛاہ کرو بیان أمِس برونٛہہ کنہِ۔ بہرحال، اکھ یاد دہانی دِمہٕ بہٕ، لۄکُٹ اکھ واقعہ کرٕ بہٕ تُہنٛدِس خدمتس منٛز پیش۔ ییٚمہِ ساتہٕ زن شخصا اکھ آو بخدمتِ رسول رحمت صلی اللہ علیہ وسلم مسجد نبویس منٛز۔ اَمہِ پتہٕ اوٚنُکھ ایمان۔ ییٚلہِ ایمان اوٚنُکھ، اَمہِ پتہٕ فرموونَس رسول خدا صلی اللہ علیہ وسلم، یہِ پرنٲیِن کلمہٕ، بیٚیہِ کٔرِوس قرآن چہِ کینٛہہ آیات تعلیٖم۔ ییٚمہِ ساتہٕ تعلیٖم کوٚرہَس کینٛہہ قرآن چہِ آیات، پتہٕ دوٚپنَس، آسوٗدٕ حال چھُکھ، ژےٚ نِش چھا کینٛہہ زر و زیور چھا کینٛہہ، دولتھا چھا کینٛہہ، مالا چھا کینٛہہ؟ دوٚپنَس، بہٕ حظ چھُس 400 نفوٗسَن منٛز چھُس بہٕ اکھ سُہ وٲحد شخص یُس زَن ساروی کھۄتہٕ پتھ چھُ، ییٚمِس نہٕ کٕہٕنۍ مال متاع چھُ۔ اَمہِ پتہٕ فرماوان یِمن صحابن کُن، دوٚپنکھ، چھا کانٛہہ یُس أمِس دوستس معاونت کرِ کُنہِ آیہِ؟ اَمہِ پتہٕ اوس اکھ دوستا، أمۍ تُل پنُن سوٲرۍ، دوٚپنَس، بہٕ حظ دِمہٕ أمِس پنٕنۍ سوٲرۍ، ییٚمہِ سۭتۍ یہِ گرٕ واتہِ۔ دوٚپنَس، بیٚیہِ چھا کانٛہہ یُس أمِس سایہِ کرِ کینٛہہ پلو کینٛہہ؟ جناب امیر المومنین علیہ السلامس اوس عمامہ شریف، أمۍ ترٛوونَس کلس پٮ۪ٹھ۔ اَمہِ پتہٕ ووٚن، بیٚیہِ چھا کانٛہہ یُس أمِس کھیٛاوِ چاوِ؟ جناب سلمان، کٕہٕنۍ ووٚتھ نہٕ، جناب سلمان علیہ السلام ووٚتھ تہٕ دوٚپنَس، بہٕ حظ کرٕ اَمیُک انتظام۔ اَمہِ پتہٕ گوٚو رسول خدا صلی اللہ علیہ وسلم تِمن ازواجن، تِمن تِہُنٛد گرٕ، یعنی تَتہِ ییٚمہِ ساتہٕ ووٚنُن تہٕ تِمو دوٚپ، اَسہِ چھُنہٕ کِہیٖنۍ۔ تَتہِ درٛاو مایوس گٔژھِتھ، نظر پیٚیَس دَرِ زہرا، حضرت زہرا سٕنٛدِس گرس پٮ۪ٹھ۔ دوٚپنَس، یہِ چھُ سُہ گرٕ یَتھ نہٕ کانٛہہ اکھا خٲلی ژھوٚر چھُ نیران، یَتھ نہٕ کانٛہہ اکھا ژھوٚر چھُ نیران۔ ییٚلہِ ژاو، آلو دیُتُن، ییٚتہِ چھا حظ کانٛہہ؟ اَمہِ پتہٕ آو جناب فضہ، دیُت آلو، دوٚپُس، کم چھُو؟ دوٚپنَس، بہٕ چھُس سلمان۔ حضرت زہرا صلوات اللہ علیہ بوٗز سلمان، آے سلمان، چاچا، کیٛاہ دٔلیٖل؟ دوٚپنَس، اکھ سٲیِلہ چھُ، سورُے واقعہ کوٚرنَس بہٕ، اکھ سٲیِلہ چھُ، سُہ چھُ بۄچھو۔ تہٕ مےٚ دوٚپ، ییٚمہِ گرٕ منٛز چھُنہٕ کانٛہہ خٲلی نیران، ییٚمہِ گرٕ منٛز چھُنہٕ کانٛہہ خٲلی نیران، تَوَے آس بہٕ یَتھ گرَس پٮ۪ٹھ، یَتھ دروازَس پٮ۪ٹھ۔ اَمہِ پتہٕ ییٚلہِ سوال کوٚرُن، دوٚپنَس، اے سلمان چاچا، اَسہِ ہا گٔے ترٛےٚ دۄہ فاقے۔ حسنین شۄنٛگۍ ترٛیٚیہِ دۄہہِ فاقے سۄنٛگۍ، فاقے۔ دوٚپُس، مگر یہِ چھُ خۄداے سٕنٛدِ طرفہٕ آمُت سٲیِل، یہِ نہ کَڑَن بہٕ واپس کینٛہہ۔ اَمہِ پتہٕ تُجِن ژادر پنٕنۍ، دوٚپنَس، گژھ، شمعون چھُ یہوٗد، تٔمِس نِش گژھ، یہِ کر تٔمِس حوالہٕ، یہِ دِ تٔمِس۔ تٔمِس ہیٚکہِ کینٛہہ کھٮ۪نہٕ خٲطرٕ، تہٕ یہِ تھاو تٔمِس گِرو تٔتی۔ ییٚلہِ گوٚو شمعونس نِش، تٔمۍ ییٚلہِ وُچھ، دوٚپُن، رسول خدا صلی اللہ علیہ وسلم خاندانٕچ ژادر چھِ، یہِ آسہِ سۄنہٕ سۭتۍ، یہِ اَتھ آسن پن آسن اَتھ سۄنہٕ سۭتۍ۔ دَپان، ییٚلہِ یَلہٕ ترٛٲو، اَتھ آسہٕ دَچہِ لٲگِتھ۔ حقیٖقت چھُ مےٚ پوٚرمُت توراتس منٛز، پیغمبر آخر زمان۔ حقیٖقتس منٛز چھِ یِم زُہدس منٛز، تقواہس منٛز۔ دَپان، اَمہِ پتہٕ اوٚنُن ایٖمان أتی، کلمہٕ پوٚرُن أتی۔ دوٚپنَس، بہٕ رَٹہٕ، بہٕ ہٮ۪کہٕ نہٕ ییٚمیُک بار، ژٕ نہِ یہِ ژادر واپس۔ ژادر أنِن واپس، دوٚپُن، اَوا۔ أمۍ کَرِ ژۄچہِ کینٛہہ تیار، حضرت زہرا صلوات۔ ژۄچہِ کینٛہہ، یِم کَرن سلمانس اَتھ، بیٚیہِ اوس کھۄرمہٕ کینٛہہ، یِم کَرنَس حوالہٕ، دوٚپنَس، گژھ نہِ۔ ییٚلہِ حوالہٕ کٔرنَس تہٕ یہِ رٔٹ۔ أمۍ رٔچھِن، دوٚپنَس، ہے، حسنین ہے فاقے چھِ۔ دوٚپُس، نہ، مےٚ چھِنہ نیت خۄداے سٕنٛز کٔرمٕژ اَتھ، اس لیے نہِ ژٕ أمۍ سارے تٔمِس۔ اَمہِ پتہٕ آو، دیُتُن رسول رحمت صلی اللہ علیہ وسلم، تٔمۍ دیُت، تٔمۍ کوٚر سٲیِل گوٚو سیراب۔ اَمہِ پتہٕ آو رسول رحمت صلی اللہ علیہ وسلم جلدی جلدی دَرِ حضرت زہرا۔ دوٚپُن، بہٕ تہِ چھُس ترٛٮ۪ن دۄہن ہُنٛد بۄچھِ، بہٕ تہِ چھُس ترٛٮ۪ن دۄہن ہُنٛد بۄچھِ، بہٕ تہِ کھٮ۪مہٕ ہا کیٛاہ؟ اَتہِ چھُ کیٛاہ تام چھُ اَتہِ، اَتہِ وٕچھ۔ ییٚلہِ آو، اَتہِ وٕچھُن تغیٖر گوٚمُت حضرت زہرا صلوات اللہ علیہا روحِ مبارک۔ شاید گوٚمُت زوٗن لٔجمٕژ۔ أمۍ ہیوٚک نہٕ أمِس ؤنِتھ کینٛہہ، أمِس توٚر نہٕ فِکرِ، یہِ تہِ چھُ بۄچھِ۔ أمِس توٚر نہٕ فِکرِ کِہیٖنۍ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ دوٚپنَس، "گوٚو ژےٚ کیٛازِ چھے زوٗن؟" دوٚپنَس، "کیٛاہ دٔلیٖل؟" دوٚپنَس، "بابا، ترٛےٚ دۄہ گٔے فاقہٕ۔" دوٚپنَس، "حسنین کَتہِ چھِ؟" دوٚپنَس، "تِم تہِ چھِ فاقے سٲری۔" دوٚپنَس، "تِم اَن تَکھ یوٗرۍ۔" اَمہِ پتہٕ گٔے کٲم، رٔٹِکھ کۄچھِ منٛز۔ چھُکھ زار زار وَدان رسول رحمت صلی اللہ علیہ وسلم۔ پتہٕ کوٚرُن دُعا، جنتہٕ وَتَن منٛز ووت نعمت، اَمہِ پتہٕ سَپٕدۍ سیراب۔ مگر یہِ چھُ سُہ گرٕ، شفاعتُک گرٕ، یَتھ اَسہِ تہِ اُمید چھِ۔ پروردگار کٔرِن اَسہِ تہِ اَمہِ شفاعت، تُہُنٛد شفاعت نصیب۔ سانٮ۪ن مُشکِلن کٔرِن آسان۔ آمین۔ مطلب، اَمہِ سۭتۍ چھِ اُمید اَسہِ، اَتہِ تہِ کَرِ اَسہِ وسالت۔ أسۍ کرو الامان۔ الامان۔ دامان۔ شاہ سُنٛد رٹو دامان۔ ییٚمہِ ساتہٕ زَن رسول رحمت صلی اللہ علیہ وسلم ییٚمہِ دُنیا درٛاے، اَمہِ پتہٕ ہوونکھ، دوٚپنکھ، اگر کانٛہہ تہِ مُشکِل آسیو، کانٛہہ تہِ سوال آسیو، کانٛہہ تہِ حاجت آسیو، یہِ کیٛاہ چھُ وصی، وصی رسول جناب علی مرتضیٰ۔ أمۍ سٕے سۭتۍ ٲسۍزیو لیزان تھاوان، أمۍ سٕے سۭتۍ دامنس کٔرۍزیو تھپھ۔ ییٚتہِ تہِ سپدِو رستگار، تتہِ تہِ سپدِو رستگار۔ توے چھِ ونان، کیٛازِ اَسہِ چھُ اکثر دِوان پام، وتہِ چھِنہٕ دِوان پکنہٕ کِہیٖنۍ، ہے، نوٚم ہسا آو، فلٲنۍ ہسا آو، فِستٲنۍ ہسا آو۔ یہِ چھُ اَسہِ سانہِ خٲطرٕ تحفہٕ۔ اگر اَسہِ رافض وَنان چھِ، یہِ چھُ سانہِ خٲطرٕ تحفہٕ۔ أسۍ چھِ یہِ تحفہٕ خٲطرٕ، کیٛازِ اَسہِ چھُ جناب علی مرتضیٰ صلی اللہ علیہ وسلم سۭتۍ چھُ مُنسلک، تہٕ أسۍ چھِ یہِ قبوٗل کران، یہِ تحفہٕ پوشن اَسہِ تا قیامت۔ أسۍ کرو الامان، الامان، شاہ سُنٛد رٹو دامان۔ کرو یا علی، یا علی۔ چھُ دافع البلا، کرو یا علی، یا علی۔ یہِ ساتہٕ ہمیشہ۔ اللهم صل على محمد. أسۍ اَمے ناوٕ سۭتۍ روٗدۍ زِندٕ۔ ہمیشہِ زِندٕ، تُلِو اَتھٕ تھوٚد۔ روٗزتن یہِ ساتہٕ۔ یِم تہِ اُستاد شاگرد گُزرے، مُصنِفِ کرام گُزرے، تِہنٛدِس روحس پٮ۪ٹھ کٔرۍتو بآوازِ بُلند اکھ صلوات۔ اللهم صل على محمد۔ أسۍ ناوٕ تُہنٛدے۔ یہِ ساتہٕ ہمیشہِ۔ اوت کس چھُ مان فرمان، آسمان چھُ زیرِ۔ وسیلہ در دلہ، حل مشکلہ۔ سُے سون وسیلہ در۔ سُے سون وسیلہ۔ أمۍ سُنٛدُے چھُ اَسہِ وۄمید جناب، بیٚیہِ وَن، وَن بیٚیہِ۔ سُے سون وسیلہ در دلہ۔ سُے شفیع محبن سعادت مندو سعادت۔ حاجت مندو۔ کرن حاجت مندن۔ خداوندا سانٮ۪ن مُشکِلن کر آسان۔ یِہوٚے مُشکِل کُشا امیر المومنین سۭتۍ سٲنۍ حاجات کُلی تھاو روا۔ یۄس یۄس مُشکِلات آسہِ کر آسان۔ بٮ۪مارن کر شفایہِ کُلی عطا۔ کرن حاجت مندن۔ خدایا کٔرتھ بوز سٲری گۄناہ۔ کٔرتھ بوز سٲری گۄناہ۔ امداد نِمہٕ۔ کوٚت بنا؟ یِہوٚے چھُنہ دربار سُے، یَتھ گژھِ گۄناہ تہِ عفو گژھِ، مُشکِلن تہِ گژھِ آسان، حاجت روٲیی تہِ گژھِ، پنٕنۍ دٲدۍ ترٛاوُس برٛونٛہہ کُن، پنُن مُشکِل ترٛاوُس برٛونٛہہ کُن۔ کٔرِتھ گوٚو۔ امداد نِمہٕ۔ تس شفا منگنا۔ یس شفیع عالی جناب۔ أسۍ چھِ مُشکِلن منٛز آمٕتۍ ہٮ۪نہٕ، خدایا، سانہِ مُشکِل کر آسان۔ شفاعت محمد واحد کر نصیب۔ یس یس حاجتا خداوندا، تس کر تُہنٛدۍ حاجت روا، بٮ۪مارن کر شفا۔ اتہِ نظر بٮ۪مار، یتھ مجلسہِ منٛز بٮ۪مار، تِم آسہِ دُعا کوٚرمُت بٮ۪مار، بٮ۪مار دارو خداوندا۔ ییٚمے مجلسہِ منٛز کرُکھ شفا کُلی عطا۔ شفا خانُک شفا کرُکھ عطا۔ پننہِ دوا خانُک دوا کرُکھ عطا۔ حضرت زہرا صلوات اللہ علیہا چھُ زانان، مۄختصر وقتس منٛز چھُ ہدیہ تعزیت کرُن پیش جناب زہرا صلی اللہ علیہا، کیازِ ایام فاطمیہ چھُ چلان۔ ییٚمہِ ساتہٕ آے بخدمت رسول خدا صلی اللہ علیہ وآلہ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حض کوٚروٕ سٮ۪ٹھاہ محنت، تۄہہِ حض ہووُ اَسہِ دیٖن کیٛاہ چھُ، تۄہہِ حض ہووُ اَسہِ صحیح وَتھ کیٛاہ چھِ۔ أسۍ حض دِمو اَتھ اجر کینٛژھا۔ اَمہِ پتہٕ رسول رحمت صلی اللہ علیہ وسلم پروردگار سٕنٛدِ طرفہٕ وحی یِوان، آیہِ مودت نازل گژھان۔ کٕہٕنۍ اجر نہٕ، کٕہٕنۍ اجر نہٕ، کٕہٕنۍ اجر رسالت نہٕ، مگر صرف مےٚ چھُ اَکٲے کوٗر۔ یہِ نہ سا رنجہِ نٲوۍ، یہِ نہ سا رنجہِ نٲوۍ۔ مگر بعد از رسول رحمت صلی اللہ علیہ وسلم کیٛاہ آو؟ کِتھ پٲٹھۍ رنجہِ نٲوٕکھ حضرت زہرا صلی اللہ علیہ وسلم؟ تسلی دِمو، آمٕتۍ چھِنا تسلی دِنہِ حضرت زہرا صلی اللہ علیہ وسلم۔ آے حضرت زہرا سٕنٛدِ مظلوم۔ فاطمہ زہرا حضرت زہرا صلی اللہ علیہ وسلم۔ کیازِ عمر شریف کۭژاہ ٲس؟ 18 ؤری، 3 رٮ۪تھ تہٕ کینٛہہ دۄہ، یا 6 رٮ۪تھ تہٕ کینٛہہ دۄہ۔ مگر ییٚمہِ ساتہٕ درٛایہِ، اکھ مُسافِر لوٚگ اَپٲرۍ۔ دوٚپنکھ، "ییٚتہِ کیٛازِ چھُ دُکان بنٛد؟ ییٚتہِ کیٛازِ چھُ سورُے تجارتی بنٛد، کاروبار؟" دوٚپنکھ، "رسول رحمت عالمُک پیغمبر چھُ ییٚمہِ دُنیا درٛامُت۔" دوٚپنَس، "وۄنۍ کیٛازِ چھُ بنٛد؟ اَہن سا، غمگیٖن چھِ سٲری۔" دوٚپنَس، "یَپٲرۍ چھِ نیران حضرت زہرا صلی اللہ علیہ وسلم۔" دوٚپنَس، "تٔمۍ سٕنٛز عمرِ شریٖف کیٛاہ چھِ؟" دوٚپنَس، "یِہوٚے 18 ؤری پٔکۍ۔" اما ییٚمہِ ساتہٕ درٛایہِ، أمۍ کٔر نظر، کیٛازِ حُکُم اوس یہِ زِ نظر کٔرۍزیو نہٕ کینٛہہ۔ اَمہِ ساتہٕ وُچھ، دوٚپنَس، "یہِ کَتہِ چھِ 18 ؤری؟ یہِ چھِ مےٚ باسان واریاہ بُزرگ۔" تہِ اوس پہلو عشقس حضرت زہرا۔ پتہٕ ٲس نوٗر ڈکھوا ڈکھوا پَران۔ دۄکھن تہٕ دادٮ۪ن۔ حضرت زہرا سٕنٛدِ مُسافِر۔ حضرت زہرا سُنٛد باب رستہِ۔ حضرت زہرا رنہِ۔ 40 گرن پھیٖر حضرت زہرا۔ کٲنٛسہِ أکِس نہٕ رسول خۄدایَس۔ دۄکھن تہٕ دادٮ۪ن۔ دۄہ اَکہِ گٔے بٮ۪مار جگر بنٛدو بابہٕ سٕنٛز جگر۔ آزار مندو یژ سپٕنۍ۔ اگر ییٚلہِ یژ سپٕنۍ۔ اما فکر کیٛاہ؟ امام حسن مجتبیٰ، امام حسن مجتبیٰ ہس دِنم زہر، پتہٕ کرنس تیٖر بار۔ امام حسینس نِنم کربلا، پتہٕ تتہِ کرنس تیٖر بار۔ تتہِ مارنس تریشو تہٕ بچو۔ جناب زینبس کرنم ریسمان۔ یژ سپٕنۍ۔ یس یژ۔ ہے وَن بیٚیہِ، ہے پیٖرا، ہے پیٖرا، وَن بیٚیہِ۔ دۄہ أکہِ گٔے بٮ۪مار۔ ہے دۄہ أکہِ گٔے بٮ۪مار، یِمن بیٚیہِ۔ ییٚلہِ رسول رحمت صلی اللہ علیہ وسلم نیران اوس، پتہٕ أنٕن ناد دِتھ جناب علی مرتضیٰ۔ جناب زہرا أنِن ناد دِتھ۔ جناب زہرا ٲس گِریہ کران، ودان سختر۔ دوٚپنس کوٗر، اَمہِ پتہٕ ووٚننس کنس تل کیٛاہ تام۔ اَمہِ پتہٕ گٔے تھوڑا بہت شاد، خاموش گٔے جناب زہرا۔ أمِس ووٚنُکھ، دوٚپنس، ژٕ کیٛازِ جگہ ووٚننَے ژےٚ کٔرٕتھ ژھۄپہٕ؟ دپان وقتہ گوٚو ییٚلہِ بعد از رسول رحمت ووٚنُکھ حضرت زہرا، دوٚپُن، ساروی برونٛٹھ یِکھ ژٕ مےٚ نِش۔ یعنی تیٖتۍ دِتہس ایذا، ڈایے رٮ۪تۍ کوٚر قضا حضرت زہرا۔ یژ سپٕنۍ۔ یس یژ لا الہ، لوٚت لوٚت ودان کورِ مول۔ مُسافِر گژھنم پانو، یِم ہسا کربلا گژھنم پانو، بہٕ پانہٕ مرٕ ہا۔ خۄداہن پانو۔ یِم ہسا دربلا گژھنم پانو، بہٕ پانہٕ مرٕ ہا۔ فِکر کیٛاہ حضرت زہرا صلی اللہ علیہ وسلم؟ ہے، کیٛاہ یہِ ووٚنمُت؟ ہے، تکلیف کیٛاہ گژھِ حضرت؟ شیرِ خۄدایَس وصیت کران۔ اے، یِہُنٛد خیال تھٲوزٮ۪ن۔ ہے، یہِ نا امام حسین ترٛیش ہوٚت روزن نا۔ یہِ چھُ وصیت رسول خۄدایَن صلی اللہ علیہ وسلم۔ بہٕ پانہٕ مرٕ ہا۔ یِم تہِ ما میٲنی پٲٹھۍ یتیٖم۔ بابس میٲنِس عمر دراز، زُو میون ودان پانو میٲنِس بابس میانہِ جایہِ۔ کیا ہے یہ ہے؟ اگر أسۍ چھِ دعویٰ پرٛٮ۪تھ کورِ مٲلِس، اکھ اکھ نٔر تُلان کیٛازِ مُسافِر چھِ جناب۔ زُوو برٛاتھ۔ پانہٕ میانہِ اما، ییٚمہِ ساتہٕ زن آو رسول رحمت صلی اللہ علیہ وسلم، دوٚپنس، ییٚتہِ چھُنا حسین اوس نا ییٚتہِ، علی مرتضیٰ علیہ السلام اوس نا ییٚتہِ۔ امہِ پتہٕ ووٚنُن، دوٚپنس، شفا گُلۍ امام حسینن، یِم لٲگِن جناب زہرا صلی اللہ علیہ وسلم۔ أمۍ لوٚب شفا، مگر صاحبِ کلامس کیٛاہ یاد پیوٚمُت؟ أمِس پیوٚمُت کربلہُک تِم شفا۔ ییٚمہِ ساتہٕ علی اصغر کوٚڑ امام حسینن، امام حسین ییٚلہِ تِم وُے شفا گُلیو اصغرس کتہِ ہے۔ تِمے شفا گُلۍ لوٗسِس لٮ۪ل کران وہوے۔ اما پامہ اکھ چھُ مےٚ اکھ، یہِ دِوان پام امام حسین۔ کیٛازِ؟ أمِس تہِ لاگ پنٕنۍ شفا گُلۍ، یہِ پکیو ٹِکان۔ اما کیٛاہ کرن یِم پامہٕ آسہٕ نظر دِوان امام حسین۔ کٔرۍ کۭتیٛاہ اَرسر تِمو۔